اکثر چھ از جید گردن آمد بڑی منو اس کو جید میون اک دوست کی مش کے دوست پانی محب پانی تم چون کون دا کی منان اس اس دوبن باسا اس ایکس ملک اس مزن تاکہ اگر ہمسایس گسی دور خراب بڑی من کیا گسس دور یا درواز گس خراب یا گیٹ گسس خراب یا مکان اس وقت کا نقصان امی چھ ہمسایہ یوان دپن چس اگر نہ چ پونس چھ کین اس لاگو پونس یہ دور شیارو بڑی بڑی ون یہ دور سری سری یہ دور اگر چھ گیٹ خراب چھ گومتن اچ چھ کھائی لجمتن یا یہ پیو پتھر ہمسایہ یوان اچ چھ دور دیوان نسا اچ چھ دپن تا چھ دوہ تہ لگان سو شیارنس کین تا چھ سارنی مکان نہیں ییت اس ون پوہر کھالن ام چچن اس نم تعویز زلت صحیح شاہ اے بڑون صحیح شاہ ون اس گڑ انائی گومیسٹرن چون کرم پیرس نش تعویز جید کس جادوگری کس ون اس نچو زنائی ہومسن اور آئی بشارن نچو زا ون چو ہسپتالے ہوم کر تعویز تچا سمجھ یوا آ شہر باب تمن کتائی کل تمہیں کھلت ہم گھس کال کال وڑن یت کرو تارا راجا پاجا تجا سمجھ تم کیس وچمت یت مال نچوس کور تعویز نچی کور مالس تعویز بوئے بوئس دشمن بینی بوئس دشمن ہمسائے ہمسائے دشمن گاڑن مز وچھو نا تھی تعویز مے جگ رشتہ دار تم قسم ہمت ون دے فلنس ہم چیچس اکن دون جائن قبر پتہ کھج اس تریم جائے مجھے وجہ کیا اس کن ون آیا دن اکس جائے یل کھون تک درو تعویز گاڑی مز بیس جائے یل کھون تک درو کرہن مازس مز تعویز تا سزن اور اکثر چھو پتہ یل تعویزن ہز کت چھ واتان ان تعویز گرن ہز جید گرن ہز اکثر چھ تہ گھسان شین اہل تشیم چھنا اکثر دپان ہا یہ کیسا گھسی شی تعویز آسن سب جھوٹ ہے ممکن چھ تات مز تم آسن کی تیت نفرا کی تیت افراد سری ہکن ست کی تھی وچو سنی کیا کران کوئی دکان بدبختو امی خاطر کھولمت یت صرف جدائی تعویز چھ بنا اور پنس پانس تم تسکیری ون پنس پانس تم مخدومی ون یہ صرف فتن فساد روپے دولت دس ساس فلائن تعویز وہ ساس فلائن تعویز میں آپ کو ایک بات بتا زا ساس تروہ نفرا کا مے نش دن ہتس مے چھ اولاد یہ بڑی ون سا مے چھ اولاد کہین مے دس اد وی دن ون اس پیر صبن دتمت یہ تعویزا یہ بوڑ بڑن جان تعویزا اتھ پیٹ گلٹ کرت ہے تراس گیروں پہ اپنی خبر نہیں ہم میں شرم و حیا کا کچھ بھی اثر اس یل تو منو چھ تعویز یا بلان بلان چیز فلان چیز ہا یہ ماس یا سی ضرور شی ارے کیا ہو گیا کیا ہو گیا سید دچن کھوور نظر کہ چانسی مالس مس کوئی جوید گرد یمو دبا ہے یم بنگال گئی تور آئی جوید ہے بزنس کاربار تجار دمون واری آسو شوٹا شنو بچ کی ہند مون گوز فالان بیرست تے میں زیتا میں کہ یہ جڑی بوٹی بیڑی من سے کیا جڑی بوٹی دمون تے ایسا زیوی بچ ٹھیک آج چھ ٹیبا ویبا دن بڑ سخت طریقہ مز دس آسا وی کیا کرو دے دن نظرا یہ کیا مے دس اد یہ کیا ات کیا دن اتھ کہ ساس تو کہ شیت روپی قیمت دن ات پہ ون مے دہ ساس تو ہاتھ دن تم ون مے دہ کہ ساس تو کہ تجا سمجھ کت چھ سمجھ یہ تم سند الفا ات پہ ون بہ ساس تو ہاتھ دن تم ون مے کہ ساس ان گڈ کہ شیت ان پگہ کہ ساس تو کہ شیت یم کس گئی بہ ساس ہاتھ روپیے تعویز بہن ساسن ہاتھ دن ون تم ووت یا اس کھول سہ مر یہ کھولن تہ ام مطلب کیا گو یعنی امن بہن ساسن تو ہتس روپیس سیر کیا
اگر یہ خولی گژھ ختم مےٚ دوٚپمَس وَلہٕ ییٚلہِ مَرُن تہٕ زیوٚن چھُ دردار واریاہ حضرت اللہ مےٚ ژھُن یہِ کھوٗلِتھ تۄہہِ چھا پَتہ تَتھ منٛز کیٛاہ اوس یہِ تہِ چھُ آسان بہٕ تہِ چھُس آسان تۄہہِ چھُو وٕچھمُت یِم سَروٕ کُلۍ چھُو وٕچھمٕتۍ سَروٕ کُلۍ ہا سَروٕ کُلٮ۪ن چھِنہ کھَسان تِم لۄکٕٹۍ لۄکٕٹۍ ڈوٗنۍ چھا کھَسان تۄہہِ ٲس اَکھ گوٚو اٮ۪وَر گرٛیٖن کُلۍ بیٛاکھ گوٚو یارِ کُل تَتھ تہِ چھُنہٕ کھَسان کینٛہہ سَروٕ کُل چھُ سُہ چھُ گول دُکھ بَنان مگر تَتھ چھِ تِم لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ کھَسان اَتھ منٛز یِمَے پھٔلۍ زٕ ژور اَتھ اَصلی یۄس اَسہِ غلطی چھَنہ سۄ چھِ اَسہِ یہِ کہِ اَسہِ چھَنہٕ پَنٕنۍ غلطی اَتھِ یِوان پَتہٕ ییٚلہِ ووٚنمَس یہِ کٔمۍ دیُت تہٕ وَللہ عالم چھوڑوس فرموکھ ییٚلہِ تُہۍ گُمراہ گٔژھِو نہٕ کینٛہہ بَڑِ بَن گُمراہ اگر تُہۍ زٕ چیٖز رٔٹِو بَڑِ بَن کٔژ چیٖز یہِ کٔمۍ فرمو حضرت محمد عربی اکھ کِتاب اللہ اکھ رٔٹۍ سو قرآن بَڑِ بَن اکھ رٔٹۍ سو قرآن تُہۍ گٔژھِو نہٕ گُمراہ زانہِ گژھِو نہٕ تُہۍ اپوزِشنَس منٛز تہِ جٲد گَرَس وٕچھنا اکھ گرُپ چھُ یُس جٲد گَرَس اَمہِ موٗجوٗب گوٚو کہِ ہُمِس گژھِ پٔنۍ کِنۍ گژھُن اکھ پُہر گٲو تۄہہِ چھا سَمجھ یِوان ترقی یُس مُلک یُس علاقہٕ یُس بستی ترقی آسہِ نہ کَرٕنۍ سُہ یژھِ گۄڈٕ کہِ میٲنِس ہمسایَس گژھِ ترقی گژھٕنۍ بَڑِ وَن وول سَن صُبح یُس یژھِ پَنُن گَرٕ گژھِ مےٚ آباد گژھُن سُہ آسہِ جایہِ نٮ۪مازِ پٮ۪ٹھ گۄڈٕ ہمساے گَرَس دُعا کَران کہِ رۄبا یہِ کَرُن آباد نبیو کوٚر وعدٕ فرمُکھ یُس بیٚکہِ سٕنٛدِ خٲطرٕ رُت چھُ یَژھان رۄب چھُ تٔمِس ہُمِس برٛونٛہہ رُت کَران یُتھ ژٕ کھۄژان ہمسایَن چھُ اگر یُتھ ژٕ خۄدایَس کھۄژہاکھ تیٚلہِ گژھان نہٕ یِم پرٛابلِمہٕ کِہیٖنۍ ہُہ گوٚو تٲویٖز کَرنہٕ خٲطرٕ اَمہِ موٗجوٗب أمِس گژھِ پۄہر غٲب گژھُن ہُہ گوٚو شَکَس پٮ۪ٹھ ییٚمۍ کوٚرنَم تٲویٖز یہِ تہِ ووت توٗرۍ بَڑِ وَن یہِ تہِ ووت ہے بَڑِ وَن سا یہِ تہِ ووت یہِ تہِ ووت توٗرۍ